کیٛازِ میٛانیو جوانو، میٛانیو بزرگو، نبی پاک صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، اللہ تعالیٰ چھُ روزان مومنہٕ سٕنٛدٮ۪ن دِلن منٛز۔ کتہِ؟ اللہ۔ اما کیٛازِ؟ کانٛہہ کرِ سوال، ہے زِ خانہ کعبس طواف کران، کیٛاہ چھُنا رب کینٛہہ؟ آسمانن منٛز چھُنا رب کینٛہہ؟ زمینن منٛز چھُنا رب کینٛہہ؟ لیکن میرے نبی نے فرمایا صلی اللہ علیہ وسلم، دوٚپُن، اللہ تعالیٰ چھُ روزان مومنہٕ سٕنٛدٮ۪ن دِلن منٛز۔ کیٛاہ روزان؟ مومنہٕ سٕنٛدٮ۪ن؟ آ۔ کیٛازِ یہِ چھُ مومِن خۄدا آسان، أمِس چھُ اللہ تعالیٰ سۭتۍ آسان، یعنی کہِ رِشتہٕ، أمِس چھُ اللہ تعالیٰ سۭتۍ آسان کَتھ باتھ جٲری تہٕ سٲری۔ جب یہ نماز پڑھتا ہے، أمِس چھُ نبی صلی اللہ علیہ وسلم خیال یِوان۔ لیکن میٛانیو جوانو، میٛانیو بزرگو، اوے میٛانہِ جوانا، میٛانہِ بزرگا، اللہ اکبر کبیرا، ییٚلہِ ژٕ قرآن آسکھ کھولان، قرآن آسکھ پران، اتھ فرموو امام شمس الدین رحمۃ اللہ علیہ، دوٚپُن، جب بھی قرآن کھولا جائے گا، ہتا ییٚلہِ ژٕ قرآن آسکھ کھولان، اتی ٲسۍ قرآن پران، یِمو چشمو سۭتۍ ٲسۍ پران کینٛہہ، ٹوٗنٛٹیو چشمو سۭتۍ ٲسۍ پران، ییٚلہِ ژٕ قرآن پران پران گژھکھ، ییٚلہِ ژٕ سٔترِ یعنی کہِ أنٛگٕج پھیران پھیران گژھکھ، ژےٚ یی اتھ یِمن ہر کُنہِ آیتس منٛز نبی سُنٛد نوٗر بوزنہٕ۔ یہِ چھِ کلام ذات پاک حضرت اللہ، مگر تعریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ۔ کیٛازِ میٛانیو جوانو، میٛانیو بزرگو، اللہ اکبر کبیرا، زٕ وَنہٕ ہا مولانا جامی رحمت اللہ علیہ۔ اللہ اکبر کبیرا۔ مولانا جامی اوس عاشق رسول، اللہ اکبر کبیرا۔ فضائل ٲس فرماوان، یہِ اوس اَمہِ دۄہ نبی پاکس ناد دِوان، اللہ اکبر کبیرا۔ دَپان مولانا جامی درٛاو اَکہِ دۄہ، ییٚلہِ ووت روضہ رسول صلی اللہ علیہ وسلم، فرماوان کری تُلُن نعرِ شریف لیکھِتھ۔ کیٛاہ تُلُن؟ مگر عاشق رسول اوس مولانا جامی رحمۃ اللہ۔ دَپان ییٚلہِ پکان پکان گوٚو مولانا جامی رحمۃ اللہ علیہ، فرماوان، دَپان نبی کوٚر نعرِ شریف اَمہِ انداز لیکھِتھ، اَمہِ انداز لیکھِتھ، اللہ اکبر کبیرا۔ مولانا جامی ییٚلہِ ووت روضہ رسول مدینہ پاکس نزدیٖک ووت، فرماوان، نبی پاک آو خوابس منٛز، کیٛاہ کر أکِس بادشاہس، اے بادشاہ، اللہ اکبر کبیرا، ہتا مولانا جامی کٔرِہُن گرفتار۔ کیٛاہ کٔرِہُن؟ أمۍ کیٛاہ اوسُکھ لیکھِتھ؟ نعرِ شریف۔ مولانا جامی کٔرِہُن گرفتار۔ اما وجہ کیٛاہ، راز کیٛاہ؟ فرماوان، اما دوٚپُن، اَتھ وجہ کیٛاہ؟ اے نبی ووٚن مےٚ آو پنُن زُو۔ لوٚگ سیا بلاے، اے میٛانہِ نبی، کیٛازِ کٔرہُن مولانا جامی گرفتار؟ دوٚپُن، ہو، مولانا جامیَن چھُ اَمہِ طریٖقہٕ نعتِ شریف لیکھمُت۔ مولانا جامیَن چھُ اَمہِ طریٖقہٕ کلام کوٚرمُت تیار کٔرِتھ۔ اگر مولانا جامیَن، اللہ اکبر کبیرا، میٲنِس روضس برونٛٹھ کنہِ کلام کوٚر، مےٚ نہ لگہِ چارے، مےٚ چھُ روضہٕ منٛز نٮ۪بر نیرُن۔ کمہِ انداز اوس عاشق رسول؟ کُس؟ مولانا جامی رحمۃ اللہ۔ یِم گٔے عاشق رسول۔ دوٚپُن، اَمہِ انداز اوس نعتِ شریف کلام لیکھِتھ۔ دوٚپُن، ییٚلہِ پَرِ مےٚ لگہِ نہٕ چارے، مےٚ نہ لگہِ چارے، اس لیے کٔرِو گرفتار۔ اللہ اکبر کبیرا۔ کمہِ انداز اوس عاشق؟ یِہوٚے مولانا جامی رحمۃ اللہ علیہ، اللہ اکبر کبیرا۔ دَپان، یہِ چھُ اَکہِ دۄہ سورہ، یعنی کہِ قرآن مجید تلاوت کران۔ دَپان، تلاوت کران کران گوٚو مولانا جامی رحمۃ اللہ علیہ، اَتہِ ووٚنُن، والضحى والليل إذا سجى۔ ییٚلہِ پران پران گوٚو، دوٚپُن، والضحى، فرماوان، بہٕ چھُس ییٚلہِ وۄنۍ نمازِ منٛز یِہوٚے سورہ کلام پران پران گوٚو، دَپان، اللہ اکبر کبیرا، أکسٕے جایہِ کوٚر مولانا جامیَن قرار، نہ چھُ وۄنۍ برونٛٹھٕے پکان، اللہ اکبر کبیرا۔ لیکن جوانو، میانہِ بزرگا، یاد تھٲوِو، عاشق رسول کَتہِ اوس مولانا جامی؟ ووٚن مےٚ سا پنُن زُو، دَپان، یہِ چھُ نمازِ پران والضحى۔ دَپان، یُتھُے والضحى پوٚر، فرماوان، جلوٕ گر گوٚو محمد رسول اللہ۔